رضا عنہ مٔلۍ ہٮ۪نٕچ کٔر کوٗشِش۔ ییٚمہِ ساتن تٔمۍ واریاہ تھوٚد قۭمتھ دیُت تس غۄلامس، ییٚمِس نہٕ کانٛہہ قۭمتٕے اوس، ییٚمِس نہٕ کانٛہہ ہٮ۪نہٕ خٲطرٕ اوس تیار، مگر ییٚمِس نہٕ عربس منٛز لُکھ ٲسۍ پسند کران کینٛہہ۔ کیازِ مےٚ کوٚر گۄڈے عرض کہِ اکہِ جمعہ تۄہہِ برونٛٹھ کَنہِ کہِ عربہٕ کٮ۪ن لوٗکن ٲسۍ کرٛہِنۍ لُکھ کھران۔ تِمن ٲس نہٕ کرٛہنٮ۪ن لُکن سۭتۍ زیادٕ برابری کینٛہہ، دلچسپی ٲس نہٕ تِمن سۭتۍ کینٛہہ۔ تِم ٲسۍ تِمن اِگنور کران۔ اور یِہوٚے غلام یُس حضرت سیدنا بلال حبشی رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ یہِ کٲفرن ہٕنٛدِس زدس منٛز آو اور امہِ پتہٕ آیہِ أمِس چوب دِنہٕ، واریاہ زیادٕ کوب آو یہِ کرنہٕ، أمِس پٮ۪ٹھ آیہِ ظلم و ستم ڈالنہٕ۔ اپٲرۍ چھُ گُزر گژھان حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، یہِ چھُ وٕچھان أمِس غلامس بار بار، مگر أمِس گوٚو نہٕ یہِ برداشت کینٛہہ، أمۍ سُنٛد یہِ وۄتھُن، أمۍ سٕنٛز یہِ کرٛٮ۪کھ دِنۍ، أمۍ سُنٛد یہِ باقٕے چیٖز کرٕنۍ۔ یہِ گوٚو در خدمت جناب محمد رسول اللہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، فلٲنی غلام چھُ حبشُک، أمِس چھِ کٲفِر کران زدٕ کوب، أمِس چھِ سُہ تَتہِ سیٚکہِ پٮ۪ٹھ ترٛاوان، اَدٕ وۄنۍ کیٛاہ چون غرض؟ دوٚپُن، محبوبہ، بہٕ ہٮ۪مہٕ ہان یہِ غلام مٔلۍ۔ ییٚمہِ ساتہٕ أمِس نِش ووت، اُمیہس نِش ووت حضرت سیدنا صدیق اکبر رضی اللہ عنہ، دوٚپنس، اے اُمیہ، ژےٚ پزی نہٕ أمِس غلامس سۭتۍ یہِ بُرٕ سلوٗک کرُن کینٛہہ۔ ژٕ چھُکھ أمِس لایان، چوب دِوان، باقٕے چیٖز کران۔ أمِس ووٚتھ یہِ کٲفِر واپس، دوٚپنس، اگر ژےٚ ییٖژ ہمدردی چھے، گژھ ژٕے ہٮ۪تن مٔلۍ۔ اگر سیدنا صدیق اکبر رضی اللہ عنہ کران بیان، دپان، اگر حضرت سیدنا بلال حبشی 10 رۄپیہِ لوِ ہے، مےٚ دیُت تٔمِس 100۔ اگر یہِ 100 لوِ ہے، مےٚ دیُت تٔمِس 1000۔ اگر 1000 لوِ، مےٚ دِتِس 10,000۔ یعنی تھوٚد قۭمتھ۔ ییٚمہِ ساتہٕ حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ یہِ حضرت سیدنا بلال حبشی رضی اللہ عنہ مٔلۍ ہیوٚت، یہِ قۭمتھ نہٕ أمِس گژھِ ہا کینٛہہ، سُے قۭمتھ دیُت أمِس سیدنا صدیق۔ اتہِ گٔے عربس منٛز کرٛیکھ۔ دوٚپُکھ، سیدنا صدیق اکبر رضی اللہ عنہس ما دارِ ہا یہِ کینٛہہ، یا یہِ ما دارِ ہا أمِس کینٛہہ، اوے ہیوٚت أمۍ أمِس کیٛاہ؟ تھٔدِس قۭمتس۔ مٔلۍ ہیوٚن اوس سہل، تھٔدِس قۭمتس۔ وما لأحد عنده من نعمة تجزى، اور کسی کا اس پر کچھ احسان نہیں۔ آیت گٔے نٲزِل۔ ییٚلہِ یِمو پانہٕ ؤنۍ کَرِ کَتھٕ، دوٚپ، خبر یہِ ما دارِ ہا أمِس کینٛہہ، یا ہُہ ما دارِ ہا أمِس کینٛہہ۔ اوے ہیوٚت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ حضرت سیدنا بلال حبشی رضی اللہ عنہ تھٔدِس قۭمتس مٔلۍ۔ ییٚلہِ یِمو پانہٕ ؤنۍ گفتگو کٔر، ییٚلہِ یِمو پانہٕ ؤنۍ کلام کٔرۍ، ییٚلہِ یِمو پانہٕ ؤنۍ اکھ أکِس یہِ ووٚن، ہتا زہرِ ما دارِ ہس کینٛہہ۔ اور گٔے آیت نٲزِل۔ وما لأحد عنده من نعمة تجزى إلا ابتغاء وجه ربه الأعلى ولسوف يرضى۔ قرآن کریمن کوٚر بیان، دوٚپُن، نہ، نہ، امہِ منٛز داریا نہٕ کانٛہہ کٲنٛسہِ کینٛہہ۔ اگرچہ حضرت سیدنا صدیق اکبر رضی اللہ عنہ حضرت سیدنا بلال حبشی رضی اللہ عنہ مٔلۍ ہیوٚت امہِ غرضہٕ، تاکہ مےٚ گژھِ رٲضۍ گژھُن ذاتِ پاکہِ حضرت اللہ۔ بیٚیہِ چھُنہٕ أمِس غرض، أمِس چھُنہٕ بیٚیہِ غرض کینٛہہ، نہ دارِ أمِس کینٛہہ، نہ دارِ ہُے أمِس کینٛہہ۔ البتہ یتھ بُنیادس پٮ۪ٹھ ہیوٚت سیدنا صدیق اکبر رضی اللہ عنہ، دوٚپُن، أہنٛدِس دِلس منٛز چھُ ایمان، أہنٛدِس دِلس منٛز چھُ نبی سُنٛد محبت صلی اللہ تعالیٰ علیہ وسلم۔ مگر ییٚمہِ ساتہٕ سیدنا صدیق اکبر رضی اللہ عنہ چھُ نیران، مٔلۍ ہیٚنۍ حضرت سیدنا بلال حبشی رضی اللہ تعالیٰ عنہس، أمِس ووٚتھ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، اے میانہِ یار، اے میانہِ صدیق رضی اللہ تعالیٰ عنہ، ییٚلہِ بلال مٔلۍ ہیٚنہِ گژھکھ، مےٚ تہِ تھٲیزِ تتھ خریدٲری منٛز۔ منٛز شٲمِل، بہٕ تہِ گوٚژھُس تتھ خریدٲری منٛز شمولیت کرُن۔ لیکن جب صدیق خریدنے گیا، أمۍ ووٚن نہٕ تمہِ ساتہٕ جناب نبی پاک علیہ الصلوۃ والسلامس کینٛہہ۔ ییٚلہِ اورٕ واپس آو، ییٚمہِ ساتہٕ نبی پاکس برونٛہہ کنہِ غلام ترٛووُن حضرت سیدنا بلال حبشی رضی اللہ عنہ، محمد صلی اللہ علیہ وسلم ووتُس واپس، اے میون یار، مےٚ ژےٚ دپیمے، مےٚ تہِ تھٲوزِ خریدٲری منٛز شٲمِل، پانے یوت کیازِ گوٚکھ، کُنُے زوٚن کیازِ گوٚکھ؟ دوٚپُن، میانہِ نبی، بہٕ حض وَنَے زُو پنُن، بہٕ حض وَنَے گاش پنُن، یُس مےٚ غلام اورٕ اوٚن، یہِ حض چھُسن بہٕ ژےٚ برونٛٹھ کنہِ آزاد کران، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تھٔدِس قۭمتس مٔلۍ ہیوٚن، تھدِ قۭمتہٕ پتہٕ پتہٕ نہٕ کانٛہہ کٲم ہیٚنۍ پننِس أمِس غلامس کینٛہہ۔ پتہٕ یہِ غلام ژھُنُن آزاد کٔرِتھ۔ ییٚلہِ مےٚ صدیق کس لیے دوٚپُن، بس مےٚ گژھِ رٲضۍ گژھُن خدا بیٚیہِ رسول خدا صلی اللہ تعالیٰ علیہ وسلم۔ اتھ پٮ۪ٹھ ووٚتھ پروردگار عالمین سٕنٛدِ طرفہٕ آیت، دوٚپنس، ولسوف یرضیٰ، اور بے شک قریب ہے کہ وہ خوش ہو جائے گا۔ یعنی اے صدیق اکبر رضی اللہ عنہ، عنقریب دی ژےٚ پروردگار عالمین اتھ بدلہٕ سُہ معاوضہٕ ییٚمہِ سۭتۍ ژٕ خۄش گژھکھ۔ ییٚمہِ سۭتۍ ژٕ۔ حضور علیہ السلام زاون، ولسوف یعطیک ربک فترضیٰ۔ اے نبی، عنقریب کری ژےٚ پروردگار عالمین تہِ عطا، تہِ چیٖز دی ژےٚ خدا ییٚمہِ سۭتۍ ژٕ خۄش گژھکھ یا رسول اللہ۔ لیکن صدیق اکبر رضی اللہ عنہس متعلق آو وننہٕ، اور بے شک عنقریب، قریب ہے کہ وہ جس سے خوش ہو جائے گا، یعنی ییٚمہِ سۭتۍ خۄش گژھِ حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، تہِ چیٖز کرِ أمِس عطا ذاتِ پاکِ حضرت اللہ در روزِ محشر۔ اوے فرمو محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ حضرت عائشہ صدیقہ رضی اللہ عنہا کرن بیان، دپن، ینہٕ مےٚ ہوش سنبھول، ینہٕ مےٚ ہوش سنبھول۔ اے عائشہ صدیقہ رضی اللہ عنہا، پتہٕ کیٛاہ؟ دوٚپُن، میانہِ ہوش سنبھول، نبی پاک علیہ الصلوۃ والسلام اوس میٲنِس بابہٕ صٲبُن گرٕ، یعنی میون گرٕ یِوان ہمیشہٕ صُبحس تہِ تہٕ شامس تہِ۔ اوے آو عرض کرنہٕ ٹٲٹھِس نبی علیہ الصلوۃ والسلام، اے نبی علیہ الصلوۃ والسلام، اسہِ ؤنِو دُنیاہس منٛز کُس چھُے ساروی کھۄتہٕ زیادٕ ٹوٹھ؟ فرمونکھ، مےٚ چھِ حضرت عائشہ صدیقہ رضی اللہ عنہا زیادٕ ٹٲٹھ۔ اتی کوٚرُن عرض ٹاٹھہِ نبی، مردو منٛز کُس چھُے زیادٕ ٹوٹھ؟ فرمونکھ، حضرت عائشہ صدیقہ سُنٛد باب حضرت سیدنا صدیق اکبر۔ مردو منٛز چھُ ٹوٹھ حضرت سیدنا صدیق، خواتینن منٛز چھُ ٹوٹھ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ اللہ، اللہ۔ تو گویا نبی پاک علیہ الصلوۃ والسلام کوٚر بیان، دوٚپُن، مردو منٛز چھُم ٹوٹھ حضرت سیدنا صدیق اکبر رضی اللہ عنہ۔ ٹاٹھہِ محبوب، کیازِ، کیٛاہ وجہ؟ فرمووُن، صدیق اکبر چھُ سۄ شخصیت، اما ساروی دیُتُم مال، ساروی کوٚرُم مال عطا، مگر کٲنٛسہِ مالن دیُتُم نہٕ تیوٗت فٲیدٕ، کٲنٛسہِ مالن واتنوو نہٕ تیوٗت فٲیدٕ، یوٗت مالن فٲیدٕ واتنوو حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ سۭتۍ۔ میانہِ محبوبہ، کیازِ؟ دوٚپُن، صدیق کے مال سے میں نے دنیا میں زیادہ مسجدیں تعمیر کی ہیں۔ صدیق سٕنٛدِ مالہٕ سۭتۍ چھِ زیادٕ دُنیاہَس منٛز کیٛاہ گٔمژٕ تعمیٖر؟ اللہ۔ حضور فرماوان، ساروی کھۄتہٕ ٹوٹھ مال حضرت سیدنا۔ دوٚپُن، سارنٕے ہُنٛد احسان وولنکھ نبی پاک علیہ الصلوۃ والسلامن دُنیاہس اندر، مگر سیدنا صدیق اکبر رضی اللہ عنہ زامن، اے نبی سٕنٛدۍ یار، اے نبی سٕنٛدۍ وفادار، وَن حض کیٛاہ دلیل محبوبہ؟ دوٚپنس، سب کا احسان میں نے دنیا میں اتار دیا۔ زکوٰۃ دِنہٕ یِیہِ، یُس مال رۄب سٕنٛزِ وتہِ منٛز خرٕچ کرنہٕ یِیہِ، یتھ مالس رٲچھ آسہِ ذاتِ پاکِ حضرت اللہ۔ اسی لیے فرمو نبی پاک علیہ السلام، دوٚپُن، سُے مال چھُ پنُن یُس لوٚگ تہٕ پرٛون گوٚو تہٕ دٲرِتھ ژھُن۔ سُے مال چھُ پنُن یُس کھیوٚو تہٕ شرٛپیو تہٕ مۄکلیو۔ سُے مال چھُ پنُن مال یُس مال رۄب سٕنٛزِ وتہِ منٛز خرٕچ کرنہٕ آو۔ اے میانیو جوانو، میانیو عزیزو، میانیو مالدار بایو، دِیِو مال از راہِ ذاتِ پاکِ حضرت اللہ۔ یِہوٚے صدیق اکبر رضی اللہ تعالیٰ عنہ، حضرت عائشہ صدیقہ رضی اللہ عنہا کرن بیان، دوٚپُن، اکہِ دۄہ آو نبی پاک علیہ الصلوۃ والسلام کاشیانِ نبوتس اندر، فرماوان، آسمانس پٮ۪ٹھ چھِ تارک، یِمے چھِ برٛزلان، یِمے چھِ چمکان، یِمے چھِ پننِس شبابس منٛز۔ عائشہ فرماوان، مےٚ ترٛٲو آسمانِ دُنیاہس کُن نظر، اتھ آسمانِ دُنیاہس پٮ۪ٹھ پیٚیَم نظر، اتہِ وٕچھِم آفتاب تارک، وٕچھِم چمکان تہٕ برٛزلان۔ مےٚ کوٚر عرض ٹٲٹھِس محبوب علیہ الصلوۃ والسلام، مےٚ دوٚپ، میانہِ محبوبا، مےٚ وَن تہٕ، هل تكون لأحد من الحسنات عدد نجوم السماء؟ اے میانہِ محبوب، مےٚ وَن تہٕ، یتھ آسمانس پٮ۪ٹھ یِم تارک، یِژھ نیکی چھا کٲنٛسہِ یا رسول اللہ؟ ییٖتۍ ثواب چھا کٲنٛسہِ یا محبوبا؟ یِژھ نیکی چھا کٲنٛسہِ میانہِ حضور علیہ السلام؟ اورٕ ووٚتھ محمد رسول اللہ صلی اللہ علیہ وسلم واپس۔ عائشہ، یِم آسمانس پٮ۪ٹھ تارک، یِژھ نیکی چھِ بے شک۔ دوٚپنس، کٔمِس حض یا رسول اللہ؟ دوٚپُن، اے عائشہ، یِژھ نیکی چھِ حضرت سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہس۔ اورٕ ووٚتھُس حضرت عائشہ صدیقہ رضی اللہ عنہا واپس۔ دوٚپُن، میانہِ نبی، کیٛاہ میٲنِس بابہٕ صٲبس چھنا یِژھ نیکی؟ میون بابہٕ کوٚت گوٚو یا رسول اللہ؟ دوٚپُن، اے عائشہ، عمر رضی اللہ عنہس چھِ آسمانن برابر، تارکن برابر سارے نیکی، لیکن چٲنِس بابس چھِ یِمن تارکن برابر اکٕے نیکی۔ اللہ۔ ہُمِس چھُ سارے نیکی کتھ برابر؟ تارکن برابر۔ مگر چٲنِس صدیق اکبرس، میٲنِس یارِ غارس چھِ اکٕے نیکی تارکن برابر۔ توٚت کتہِ واتہِ فاروق اعظم؟ اللہ اکبر۔ توٚت کتہِ واتہِ میٲنۍ باقی یار؟ ییٚتہِ مرتبہٕ چھُ حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ مےٚ دوٚپ، میانہِ محبوبا، علماء کرن بیان، فرماوان، سۄ نیکی چھِ، سۄ نیکی چھِ غارِ حِرٕچ نیکی، یتھ نیکی منٛز، یتھ غارس منٛز بُتھِ روٗد حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ سۄ چھِ اکٕے نیکی۔ سۄ گٔے غارِ حِرٕچ نیکی۔ علماء کرن بیان، سۄ چھِ غارِ حِرٕچ نیکی۔ اکہِ دۄہ چھُ حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، یِہوٚے چھُ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم سٕنٛدِس رویس وٕچھان تہٕ تبسم کران۔ حضرت سیدنا صدیق اکبر رضی اللہ عنہ فرماوان، اور کوٚر عرض حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، حضرت سیدنا علی المرتضیٰ رضی اللہ تعالیٰ عنہ، دپان، اے صدیق، مےٚ وَن تہٕ، مےٚ وٕچھِتھ کیٛازِ چھُکھ ژٕ تبسم کران، اسُن تراوان؟ دپان، اے علی کرم اللہ تعالیٰ وجہہ، مےٚ پیوٚو نبی سُنٛد فرمان یاد۔ مےٚ پیوٚو نبی سُنٛد فرمان یاد۔ دوٚپنس، فرمان کیٛاہ پیوٚو یاد؟ دوٚپُن، میرے نبی نے فرمایا۔ میٲنۍ نبی پاک علیہ الصلوۃ والسلامن فرمو۔ دوٚپنس، کیٛاہ؟ دوٚپُن، حضورو فرمو، سُے ترٛٲوزن جنتس، ییٚمِس اجازت دی حضرت علی المرتضیٰ۔ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم فرماوان، اورٕ ووٚتھُس واپس حضرت سیدنا صدیق اکبر رضی اللہ عنہ، دوٚپنس، پوٚز ووٚنُتھ، صحیح ووٚنُتھ، ٹھیٖک ووٚنُتھ، لیکن حضور علیہ الصلوۃ والسلامن فرمو، اے علی، اسی کو جنت میں ڈالنا جس کے دل میں صدیقی محبت ہو۔ تٔمۍ سٕے دِیہِ اجازت۔ یِہنٛدِس دِلس منٛز محبت آسہِ سیدنا صدیق۔ اوے فرمو نبی پاک علیہ الصلوۃ والسلام، فرمون، "اصحابی کالنجوم"، میٲنۍ صحابہ چھِ آسمانن ہٕنٛدٮ۪ن تارکن ہٕنٛدۍ پٲٹھۍ۔ میٲنۍ صحابہ چھِ آسمانن ہٕنٛدٮ۪ن۔ یُس ییٚمۍ سٕنٛز وتھ رٹہِ، سُہ چھُ ہدایتس پٮ۪ٹھ۔ یُس ییٚمِس صحابی سٕنٛز کیٛاہ رٹہِ؟ وتھ رٹہِ، سُہ چھُ ہدایتس پٮ۪ٹھ۔ اگر یہِ صحابن ہُنٛد محبت دِلہٕ منٛز درٛاو، اگر میانٮ۪ن صحابن ہُنٛد محبت دِلہٕ منٛزٕ، جنتٕچ تھٲیزیو نہٕ آش۔